پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اسلٲمی تہذیب و ثقافت انڈینائز کرنہٕ باپتھ چھِ مودی حکوٗمت نٔوۍ نٔوۍ یچھ تہٕ سامرٲجی منصوٗبہٕ آزماوان۔ کینٛہہ دۄہ برٛونٛہہ آو مودی حکوٗمت تہٕ لوکل انتظامیہ چہِ سرپرستی منٛز مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس معروٗف سیاحتی علاقہٕ گُلمرگہِ ٹوٗرزمس پوچھر دِنہٕ کِس ناوس پٮ۪ٹھ اکھ تیُتھ فیشن شو منعقد کرنہٕ، ییٚمِچ ییٖژاہ تہِ مذمت کرنہٕ یِیہِ، سُہ چھُ کم، تِکیازِ ماہِ صیام کِس مُقدس رٮ۪تس منٛز گُلمرگہِ انتہٲئی قٲبلِ اعتراض تہٕ فحٲشی پٮ۪ٹھ مبنی فیشن شو منعقد کرناونُک سیٚدِ سیوٚد مقصد ییٚتہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مُسلمانن ہٕنٛدٮ۪ن مذہبی جذباتن زک واتناوُن چھُ۔ تتہِ چھِ مودی حکوٗمت مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امہِ قٕسمٕکۍ فیشن شو منعقد کٔرِتھ دراصل مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بے راہ روی، عریٲنی تہٕ فحٲشی ہٕنٛدِس کلچرس پوچھر دِنٕکۍ منظم اقدام کران۔ گُلمرگہِ ٹوٗرزمس پروموٹ کرنہٕ کِس ناوس پٮ۪ٹھ قٲبلِ اعتراض فیشن شو منعقد کرُن چھُ مودی حکوٗمتٕچہِ کشمیر پالیسی ہُنٛد حصہٕ۔ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدامُک اصل مقصد اوس یِہوٚے زِ کٲشرٮ۪ن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کرنس سۭتۍ سۭتۍ کٲشرٮ۪ن ہٕنٛز اسلٲمی تہذیب و ثقافت تہٕ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش الگ قومی پہچان ختم کرنٕکۍ منظم اقدام کرٕنۍ۔ یِہوٚے وجہ چھُ زِ 5 اگست کہِ اقدام پتہٕ ییٚتہِ لچھِ بٔدٮ۪ن بھارتی ہیٚنٛدٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِنہٕ آیہِ، تتہِ چھِ بھارتی ہیٚنٛدٮ۪ن ہٕنٛز مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آباد کٲری ہٕنٛدٮ۪ن منصوٗبن سۭتۍ سۭتۍ کٲشرٮ۪ن ہٕنٛز اسلٲمی تہذیب و ثقافت تام تبدیل کرنٕکۍ یچھ اقدام کرنہٕ یِوان۔ امہِ برٛونٛہہ آیہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن مذہبی رسوٗماتن مٲلن ٹھٲلن تام کٲشُر ثقافتی رنگ دِنٕچ بھرپوٗر کوٗشش کرنہٕ، ییٚلہِ زن وۄنۍ گُلمرگہِ عریٲنی تہٕ بے حیٲیی ہُنٛد فیشن شو منعقد کٔرِتھ آو کٲشرٮ۪ن ہٕنٛدِس مذہبی عقیدٕ تہٕ اسلٲمی ثقافتی شناختس پٮ۪ٹھ براہ راست حملہٕ کرنہٕ۔ کل جمٲعتی حریت کانفرنس تہٕ سینئر حریت رہنما میرویز عمر فاروقس سان چھِ بھارتی پارلیمنٹ ممبر آغا روح اللہ مہدی تہٕ مابٲقی سرکردٕ کٲشرو تہِ گُلمرگہِ متنازعہ فیشن شو منعقد کرنٕچ شدید الفاظن منٛز مذمت کٔرمٕژ۔ بھارت چھِ کٲشرٮ۪ن سیٲسی، سمٲجی، تہذیبی تہٕ تمدنی لحاظ بھارتُک دستِ نگر بناونٕکۍ یچھ منصوٗبہٕ آزماوان، تاہم کٲشِرۍ دِن نہٕ مودی حکوٗمتہٕ کٮ۪ن سامرٲجی منصوٗبن کُنہِ تہِ صوٗرتہٕ کامیاب سپدنہٕ۔